وكفى. الصلاة والسلام على من لا نبي بعده، نبينا محمد وآله وصحبه أجمعين. أما بعد، قال الله تعالى وتبارك في القرآن المجيد وبالفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نون والقلم وما يسطرون. ما أنت بنعمة ربك بمجنون. وإن لك لأجرا غير ممنون. وإنك لعلى خلق عظيم. اللهم آنس وحشتنا في قبورنا. اللهم ارحم حالنا وارحم عيالنا. اللهم إياك نعبد وإياك نستعين. اللهم إياك نعبد وإياك نستعين. اللهم يا مقلب القلوب، ثبت قلبي على دينك. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل الظلم والظالمين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. درود بے عدد از حی قادر، درود بے عدد از حی قادر، بنن سالارِ دینس تا روزِ آخر، بنن سالارِ دینس تا روزِ آخر۔ محمد ناو کوٚرنس ذاتِ پاکن، محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سیٖنہٕ چاکن، تسٕنٛدِ سُنت چھِ مرہم سیٖنہٕ چاکن۔ وُچھن نا خوابہٕ منٛزے گاہے سُہ سرور، بہٕ ونہٕ ہس چھُکھ بلا شک سون افسر۔ یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمتِ مولا تِمن سوز۔ بے شمار حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری ہُنٛد حقدار ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ حمد و ثنا پتہٕ درود و سلام بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ حق، ییٚمۍ اللہ تعالیٰ ہن یہِ اُمت تمہِ ساتہٕ انہِ گٹہِ اندر کٔڑ نٮ۪بر، ییٚمہِ ساتہٕ وتہِ پکوٕنِس وتہِ پکوُنُک حق اوس نہٕ حٲصِل گژھان، ییٚمہِ ساتہٕ نہٕ ماجہِ ہُنٛد عزت اوس دِنہٕ یِوان، کورِ ہُنٛد مقام اوس دِنہٕ یِوان۔ ییٚمہِ ساتہٕ یِم حالات ٲسۍ معاشرس اندر، اوے سپدے نمودار، اوے سپدے اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ ٲخری پیغمبر مبعوث حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن ہیٚچھنٲے اللہ تعالیٰ ہن پرٛٮ۪تھ کانٛہہ پہلو۔ زٕ چیٖز دِتِن یتھ اُمتس بچنہٕ خٲطرٕ۔ اکھ گوٚو قرآن مقدس، دوٚیِم چیٖز گوٚو رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ چیٖز کٔرۍ عطا اللہ تعالیٰ ہن اسہِ پکنہٕ خٲطرٕ۔ سۄ کِتاب یۄس کِتاب خٲلی چھِ ونان، یا ایھا الذین آمنوا اصبروا، اے ایمان انن والیو، ؤلِو، تۄہہِ چھُو دعوت کران پیش ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ کینژن جاین اتقوا اللہ، کھوژِو پروردگارس، کینژن جاین کران رب اعلان، کٔرِو سا تُہۍ نماز ادا۔ مگر امہِ خٲطرٕ دیُتُن اوے پریکٹیکل محمد رسول اللہ۔ اگر نہٕ یہِ پیغمبر آسہِ ہے مبعوث گوٚمُت، نمازِ ہُنٛد حُکم کوٚر قرآنِ مجیدن، یہِ نماز کِتھ پٲٹھۍ کرہو ادا، کُس ہیٚچھنایہِ ہا یتھ اُمتس؟ اوے تھوٚو مِنت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ ہن۔ اکھ کٔرٕن کِتاب عطا، بیٚیہِ کوٚرُن کِتابہِ سۭتۍ کِتابہِ ہُنٛد رہبر عطا۔ کِتاب ونان، تُہۍ ییٚلہِ معاشرس اندر ٲسِو پکان، تُہۍ ٲسۍزیو حسنِ اخلاق لُکن اندر پھٔہلاوان۔ کیازِ صحیح بخاریس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖتیٛاہ تہِ أسۍ اجتماعس اندر چھِ، اکھ مسئلہٕ، کلکم راع و کلکم مسئول عن رعیتہ۔ پرٛٮ۪تھ کانٛہہ انسان ٹھہرو ذمہٕ دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کٲنٛسہِ انسانس چھِ پنٕنۍ پنٕنۍ ذمہٕ دٲری، مگر یہِ ذمہٕ دٲری کِتھ کٲٹھۍ نِباوو، تہِ ہاونہٕ خٲطرٕ آو پریکٹیکل کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امے موٗجوٗب چھِ اسہِ مِنت زیادَے پہم۔ ییٚلہِ أسۍ حمد و ثنا آسو کران بیان، سون گژھِ آسُن ایمان تہٕ اعلان، یہِ جماعت چھنہٕ توٚتتھ تام ریسپیکٹیبل، یہِ جماعت چھنہٕ توٚتتھ تام پایہِ تکمیلس واتن واجِنۍ، یوٚتتھ تام نہٕ درود سوزو سۭتۍ بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ییٚلہِ وۄنۍ أسۍ سٲری داعی چھِ، آز چھُ اکثر و بیشتر معاشرس اندر تمام لوٗکن ہُنٛد یہِ روزان سوال، چاہے اجتماع آسیا، چاہے جمعہ آسیا، اصلاحِ معاشرہ کرو کرنٕچ کوٗشش۔ حقیقتس اندر یوٚتتھ تام نہٕ اصلاح گژھِ معاشرس، توٚتتھ تام بدلایہِ نہٕ سٲنۍ حالات ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر امہِ خٲطرٕ نہ چھُ مولوی صٲب کرُن منتخب، نہ چھُ امام صٲب کرُن منتخب۔ اتھ معاملس اندر چھُ اسہِ سارنٕے بنُن پیروکار، اتباع گزار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعض اوقاتن اندر چھِ أسۍ تہِ دوٗرٮ۪ر کُنہِ ساتہٕ بنان اتھ رشتس تحت، اتھ بھایی چارہس تحت، أسۍ تہِ کُنہِ ساتہٕ بنان دوٗرٮ۪ر۔ ییٚمہِ ساتہٕ أسۍ تہِ چھِ تِم کردار اپناوان، تِم گفتار کڑان، یِمن منافی چھِ گژھان، یِمن مخالفت چھِ گژھان، یِم مخٲلف چھِ گژھان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ذمہٕ دار کٔژ چھِ؟ ذمہٕ دار چھِ سٲری، مگر اَکہِ چیٖزن اوٚن تَمہِ ساتہٕ تہِ مکس اندر انقلاب۔ ییٚمہِ ساتہٕ مکس اندر کورِ آسہٕ زِندَے درگور گژھان، ییٚمہِ ساتہٕ مُسافِر ٲسۍ لوٗٹنہٕ یِوان، ییٚلہِ حلف الفضوٗل آو کرنہٕ، یتھ اندر یقینی شرکت بنٲو محمد رسول اللہ۔ از یہِ اسلامُک دعوت دِنہٕ وول، وٮ۪داکھ دِنہٕ وول ہیٚکہِ نہٕ قومس اصلاح کٔرِتھ توٚتتھ تام، یوٚتتھ تام نہٕ اسہِ اندر أکِس أکِس سُہ اخلاق آسہِ، یُس اخلاق ہٲیِتھ تہٕ بٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادے گژھِ اصلاح معاشرہ۔ ادے پھٔہلہِ سٲنۍ یہِ دعوت۔ یہِ دعوت کِتھ کٲٹھۍ پھٔہلے؟ تمہِ ساتہٕ، ییٚمہِ ساتہٕ طائفٕچ بستی کُن گوٚو واز پرنہِ طائفہٕ کٮ۪ن لوٗکن محمد رسول اللہ۔ کیٛاہ حالت کٔرٕکھ؟ Welcome کوٚرکھا؟ سرخم کوٚرکھا تسلیٖم؟ تکلیٖف واتنووُکھ محمد رسول اللہ۔ بعض اوقاتن اندر ییٚلہِ تُہۍ سیرت چہِ کِتاب پٔرِو، مختلف کِتابن اندر آمُت، گہے اوس ہانڈیس اندر کینٛہہ کھٮ۪ن چٮ۪نُک سامان تیار گژھان محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس چوٗلے مبارکہس پٮ۪ٹھ۔ مگر یِم ظٲلِم تہٕ کٲفِر ٲسۍ یِوان، یِم ٲسۍ ڈوٚمبِج تُلان، أنٛدرَم ٹُکرٕ تُلان، یِمے ٲسۍ لگاوان یِمن بانن اندر۔ یورٕ تُجکھا تلوار؟ تلوار تُجا محمد رسول اللہ۔ زیادتی کرا رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ اوس شفقت ورتاوان، محبت ورتاوان، بھائی چارہ ورتاوان رسول اللہ صلی اللہ علیہ، ییٚمِچ اسہِ دعوت کٔر پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے گٔے تِم صاحب بننہٕ خٲطرٕ تیار، یِم 24 گھنٹن ٲسۍ آسان پتہٕ پتہٕ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ حضرت عبداللہ بن عمر کران بیان رضی اللہ تعالیٰ عنہ، دپان، لم یکن رسول اللہ صلی اللہ علیہ وسلم فاحشا ولا منفشحا وانہ کان یقول۔ رسول اللہ صلی اللہ علیہ وسلم نسا ٲسۍ زٕہٕنۍ تہِ بیہوٗدٕ گفتگو کران۔ عادت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عادت مبارکٕے اوس نہٕ، نہ ٲسۍ زانٛہہ کوٗششٕے کران محمد عربی صلی اللہ علیہ وسلم۔ تیٚلہِ کان یقول، بیان کوٚر حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، ان خیارکم، البتہ ٲسۍ اُمتس دعوت کران پیش محمد رسول اللہ صلی اللہ علیہ وسلم، احاسنہم خلقا۔ اے میانیو صحابو، اے میانیو یارو، اے مجلس اٹینڈ کرن والیو، مجلس اندر حاضری یقینی بناون والیو، پننس پانس اندر بنٲیِو بہترین اخلاق۔ بہترین اخلاق۔ مگر یہِ اخلاق ییٚلہِ سٹارٹ کرو مسلمانو، یہِ اخلاق کرو پننیو گرو پٮ۪ٹھ سٹارٹ۔ گۄڈٕ بنہِ مول پننِس اولادس شفیق، پننِس عیالس رفیق، امہِ پتن بنہِ پننِس پوٗرِس اندر، محلس اندر، ییٚلہِ مٲلِس اندر یہِ کردار، ییٚلہِ ماجہِ اندر یہِ کردار گژھِ نمودار، از تی قومس بہار انشاءاللہ۔ کر یی بہار؟ اکہِ سایڈٕ اوس نفر تمہِ ساتہٕ رسول صلی اللہ علیہ وسلمس مخالفت کران۔ اکہِ سایڈٕ دیُت بوٚڑ جھٹکہٕ ابو جہلن تمہِ ساتہٕ، ییٚمہِ ساتہٕ دۄشوے کورِ سوزن واپس محمد رسول اللہ صلی اللہ۔ ییٚمہِ ساتہٕ فاطمہس اچانک آو آلو، اے فاطمہ رضی اللہ تعالیٰ عنہا، فلٲنۍ جایہِ چھُ رویہِ مبارکس گردِ مبارک لاریمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا جان، پنٕنۍ کوٗر لختِ جگر چھے ونان، یِم کٲفِر کیٛازِ چھِ ظٲلِم، کیٛازِ چھِ زیادٕ چھیڑان یا رسول اللہ؟ جواب کیٛاہ اوس؟ اے میٲنۍ لختِ جگر، اے فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ چٲنِس مٲلِس چھُ یہِ برداشت کرُن، کیازِ انا ارسلناک شاہدا و مبشرا و نذیرا۔ چون مول سوز اللہ تعالیٰ ہن شٲہِد بنٲیِتھ، گواہ بنٲیِتھ، کھوژناون وول بنٲیِتھ۔ بعض اوقاتن اندر گژھِ نہٕ وۄنۍ گرینڈ welcome, بعض اوقاتن اندر گژھِ زیادٕ تہِ، مگر یہِ برداشت کرنہٕ خٲطرٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کر کوٚر سرنڈر کٲفرو؟ ییٚلہِ یہِ کردار مبارک کس اندر اوس؟ محمد رسول اللہ۔ کیٛازِ سلاماتس یس سٕنٛزِ شمشیر منٛز چھے زندگی موجود۔ بعض اوقاتن اندر اورٕ یِوان کانٛہہ، سُہ کرن زیادٕ تی در خدمت محمد رسول اللہ۔ عمر صٲب گژھن کھڑا، دِ اجازت، گردن تُلس یا رسول اللہ صلی اللہ علیہ۔ عمر نانا، کینٛہہ چھُنہٕ گردن تُلنہٕ خٲطرٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کردار مبارک ییٚلہِ اپنوو، اوے گٔے غٲر پتہٕ اسلام اننہٕ خٲطرٕ تیار۔ سلاماتس یس سٕنٛزِ شمشیر منٛز چھے زندگی موجود، بچاوان ظٲلمس لیکن ظلم تس نِش کران نابود۔ اوے چھِ ماجو اندر اکھ موج کران بیان رضی اللہ تعالیٰ عنہا۔ دپان، ما رأیت احدا احسن خلقا من رسول اللہ۔ اے لوکو، اے صحابو، اے میٲنِس سرتاج سٕنٛدیو یارو، ؤلِو خاندارِنۍ ہیٚچھنایو اخلاقِ مبارک محمد رسول اللہ۔ تُہۍ چھِو بوزُن یژھان؟ مےٚ چھِنہٕ وٕچھمٕتۍ کٲنٛسی تِتھۍ اخلاق، یِتھۍ اخلاقِ مبارک مےٚ وٕچھ، احسن اخلاق محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر از چھا داعیس یہِ کردار؟ یوٚتن کھسن وٲلِس اگر از کانٛہہ ٹارچر کرنہٕ خٲطرٕ گژھِ تیار، ہیٚکن نہ گٔژھِتھ؟ پوشہٕ مال ترٲوکھا رسول اللہ صلی اللہ علیہ وسلم؟ وٕنکٮ۪ن چھِ ییٚمہِ مجلسہِ زیٖنت بٔنِتھ آمٕتۍ سٲنۍ مہمان گرامی فضیلت الشیخ مولانا ارشاد احمد تاترے المدنی حفظہ اللہ۔ آمٕتۍ چھا؟ سٲری چھِ گرینڈ welcome کرنہٕ خٲطرٕ تیار۔ تُہنٛدِس عیالس تہِ ؤلِن عزتُک دستار پروردگار۔ مگر سُہ حال کیٛاہ ییٚلہِ واز پرنہِ نیرِ ہے محمد رسول اللہ؟ بعض اوقاتن اندر دارالارقمس اندر، بعض اوقاتن اندر 3 ؤرین خفیہ دعوت پھہلاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم زیادتی ٲسۍ کران، تِم تہِ گٔے نٲدِم۔ نٲدِم کر گٔے؟ ییٚلہِ تِمو اورٕ اوس یِوان جواب، اورٕ اوس کانٛہہ، اللہ تعالیٰ کٔرِن رحم، نامہِ مبارکس خلاف کینٛہہ ونان، یورٕ اوس خاموش سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُنہٕ سون قوم سُدران کینٛہہ۔ نہ چھُ معٲفی منٛگن وول معٲفی منٛگنہٕ خٲطرٕ تیار، نہ چھُ معٲفی دِنہٕ وول معٲفی دِنہٕ خٲطرٕ تیار۔ یہِ چھُ بوٚڑ وجہ سٲنِس قومس۔ اگر ییٚتہِ مےٚ گژھِ غلط، بہٕ چھُس نہٕ پنُن سر ترٛاونہٕ خٲطرٕ تیار، چھُسا؟ اگر دۄن بارنٮ۪ن لڑٲے گژھِ، دپان، بہٕ چھُس نہٕ لۄکچہِ ماجہِ ہُنٛد کینٛہہ، بہٕ چھُس نہٕ کنہِ پھوٚٹمُت کینٛہہ، بہٕ جُکاو فلٲنِس نِش سر۔ یہِ یِیا زِٹھِس نِش کِنہٕ زیُٹھُے گژھِ کوٗژِس نِش؟ اسہِ اندر گژھِ سُہ برابر کوٗٹ کوٗٹ کے گژھِ اسہِ اندر سۄ رہبری آسٕنۍ، یۄس رہبری کٔر رسول اکرمن صلی اللہ علیہ وسلمن۔ اسہِ اندر گژھِ از تہِ سُہ مادٕ آسُن، ییٚمہِ خٲطرٕ أسۍ داعی چھِ کھڑا۔ مگر از چھِ قومس حالت، از چھُ عوام سایلنٹ، از چھُ عوامس اندر سۄ اکھ لہر نظرِ گژھان، عوام چھُ از خاموش۔ مگر مولوی صٲبس چھُنہٕ مولوی صٲبُن ونُن گژھان۔ برداشت۔ آز چھُ اکھ خطبہ ہیٚرِ پٮ۪ٹھ، خطبہ ہیٚرِ پٮ۪ٹھ یتھ منبرِ رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم، یتھ منبرِ رسولس تیٖژاہ قدر ٲس کرنہٕ یِوان، ییٚتہِ نہٕ سکوٗلٕچ چِٹھۍ تہِ ٲسۍ سہل سہل پرنہٕ یِوان۔ دپان ٲسۍ، یہِ چھُ منبرِ رسول۔ اگر آب گژھِ ہے یہِ حظ یہِ محلس، دپان ٲسۍ ہے، مایِک کڑو نٮ۪بر کُن، اتہِ کرو اعلان۔ آز چھُ مولوی مولویس دِوان ییٚمے خطبہ ہیٚرِ پٮ۪ٹھ فتوا۔ آز چھُ ییٚمے پٮ۪ٹھ فتوا گژھان لانچ۔ یُس یہِ میٖڈیا چھُ، اتھ بنووُکھ مٔنٛزِم یور وۄنۍ۔ اتھ میٖڈیاہس اکھ چھُ یورٕ دِوان رِپلاے، بیٛاکھ چھُ، بیٚیِس چھُ پگاہ بیٚیِس جایہِ اجتماع، سُہ چھُ تورٕ دِوان رِپلاے۔ انا للہ و انا الیہ راجعون۔ یِم ویٖڈیو وایرل گژھان، یِم کورِ شراب چٮ۪وان، کٲشرِ کورِ، یِم راتس آسان تِمن چیٖزن پتہٕ، یِمن چیٖزن ہُنٛد اجازت نہٕ رۄب دِوان، نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کامٮ۪ن کوٚروا اصلاح؟ گرس اندر کوٚرا کٲنٛسہِ اصلاح؟ اصلاح کوٚرا؟ کٲنٛسی کوٚر نہٕ اصلاح۔ صرف دِمو أکِس اکھ فتوا، صرف بنو أکِس اکھ ڈاکہٕ تراون وٲلۍ، أکِس اکھ سُنٛد عزت پامال کرن وٲلۍ۔ کٔرِو یہِ معاملہٕ بنٛد۔ سُدٲرِہُن پنُن قوم۔ اگر مولوی صٲبس کانٛہہ بدرد ونہِ، میٲنِس عٲلمس کانٛہہ تیزر کرِ، تیزر کوٚرُکھ رسول اللہ صلی اللہ علیہ وسلمس۔ تیزر اوس یِوان کرنہٕ۔ حضرت حمزہ ہس کیٛاہ بنیو وجہ اسلام قبول کرنُک؟ ییٚلہِ تٔمِس پنٕنۍ ساتھین ووٚن، دوٚپنس، یپٲرۍ وُچھ مےٚ کنہِ پھوٚل اکھ آیِناوان جسمِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭتیاہ بدرد کٔرِکھ برداشت؟ زانٛہہ گژھِ نہٕ سۄ کٲم کرٕنۍ ییٚمہِ سۭتۍ اُمتُک شیراز بِگڑِ۔ اوے چھُ مولوی صٲبن گۄڈٕ گُزٲرِش، گۄڈٕنیتھ چھُ مولوی صٲبن سُہ اخلاق پانس اندر پٲدٕ کرُن، یُس اخلاق مبارک ہوو تہٕ بوو کائناتس رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اخلاق مبارک کیٛاہ اوس؟ تتہِ اگر کانٛہہ تیزر کرِ ہے، تٔمِس اوس درگُزر کرنہٕ یِوان۔ کِتھ پٲٹھۍ اوس درگُزر کرنہٕ یِوان؟ ییٚلہِ تُہۍ یورٕ گٔژھِتھ صحیح بخاری کتاب المغازی کھوٗلِو پننٮ۪ن گرن اندر، بروایت حضرت ابو ہریرہ رضی اللہ تعالی عنہ۔ ابو ہریرہ کرن بیان رضی اللہ تعالی عنہ، دپان رسول صلی اللہ علیہ وسلم سوٗزۍ کینٛہہ سوار نجدس کُن۔ کوکُن سوٗزِکھ؟ نجدس کُن۔ مگر نجدس کُن گژھن وٲلۍ، اتی ہسا آے قبیلہ حنیفٕکۍ اکھ شخص کرنہٕ قٲد، گرفتار۔ أمِس اوس ژھانڈو، أمِس اوس چھاپہٕ، 10 دۄہ ہٮ۪تھ، 15 دۄہ ہٮ۪تھ چھاپہٕ۔ اچانک لوٚگ یہِ صاحب صٲبن، یہِ کوٚرُکھ گرفتار۔ یِہوٚے صاحب واتنووُکھ مسجد نبویس اندر۔ کتھ اندر واتنووُکھ؟ مسجد نبویس اندر۔ أتی تھووُکھ گٔنڈِتھ۔ مسجد نبویس اندر تھووُکھ گٔنڈِتھ۔ ییٚلہِ مسجد نبویس اندر تھووُکھ گٔنڈِتھ، اورٕ آیہِ نیٚبرٕ چانہِ تہٕ میانہِ دِلُک قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ وٕچھزیو، وٕچھزیو، اے، آز چھِ قومس حالات، ونہِ ہا نہٕ یِم الفاظ انسان، مگر یہِ قوم چھُ سُہ قوم یتھ قومس اندر نہٕ زیُٹھِس پنُن زِچھر تگہِ پرزناوُن، لۄکٹِس پنُن لۄکچار تگہِ، پنٕنۍ لیول ییٚمِس نہٕ سمجھ یی، سُہ قوم کیٛاہ فلاح تہٕ کامیٲبی لبہِ؟ لبیا؟ سُہ قوم لبیا فتح تہٕ نصرت؟ لبیا؟ کیٛاہ لبہِ نہٕ فتح تہٕ نصرت؟ پروردگارس کرو دعا، پروردگار حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ أمۍ سٕے صاحبس آو خبرگیری کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نفرس چھو پتہ ناو کیٛاہ اوس؟ نفرس اوس ناو ثمامہ بن اثال۔ ثمامہ بن اثال، یہِ چھُ غٲر مسلم۔ یہِ چھُ مسجد نبویس اندر گنڈنہٕ آمُت۔ أمِس آو پرٛژھنہٕ، أمِس آو پرٛژھنہٕ، پرٛژھن وول چھُ محمد رسول اللہ۔ اے ثمامہ، کیٛاہ حال چھُ؟ کیٛاہ؟ أمِس ٲس پننٮ۪ن خطہن ہٕنٛز پتہٕے۔ خطا چھو پتہ یہِ کیٛاہ اوس کران؟ یہِ اوس واریاہ تکلیف واتناوان محمد رسول اللہ صلی اللہ علیہ۔ اوے اوسُو تۄہہِ عابد صٲب ونان، تس بادشاہس شوبہِ وندُنا گاش چھنہٕ ہوندا۔ ییٚمہِ بادشاہس شاہنا، غم چھُ ہیوٚتمُت اُمتین ہُنٛدا۔ ییٚمِس ییٚمہِ اُمتٕچ ٲس فِکر۔ اے ثمامہ، وَن کیٛاہ چھُ حالات؟ ثمامہ گوٚو واپس جواب دِوان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ، بہٕ چھُس خیر ہٮ۪تھ، اگر تُہۍ مےٚ مٲرِو، بہٕ چھُس خوٗنی، بہٕ چھُس قٲتِل، مگر اگر یَلہٕ ترٛٲیہُم تہٕ شُکُر گُزار بَنَے یا رسول اللہ صلی اللہ علیہ وسلم۔ خطا کیٛاہ اوس؟ یہِ چھُ سُے ثمامہ، یُس ثمامہ اوس وَنان، رویہِ زٔمیٖنَس اندر چھُم نہٕ کٕہٕنۍ چیٖز بدتریٖن باسان چانہِ رویہِ سوا یا رسول اللہ صلی اللہ علیہ وسلم۔ رویہِ زٔمیٖنَس اندر چھُم نہٕ ساروی کھۄتہٕ بدتریٖن کانٛہہ دیٖن باسان دیٖنِ اسلام ورٲے یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس واریاہ زیادتی کران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حظ چھُنہٕ کٕہٕنۍ شہر ساروی کھۄتہٕ بُرٕ شہر باسان چانہِ شہر سوا یا رسول اللہ۔ یُس بٕتھِ کَنۍ یِتھۍ الفاظ کَرِ ہے استعمال محمد رسول اللہ۔ سٲتھی ٲسیا کم؟ ژٕ تہٕ بہٕ چھِ نعرٕ دِوان۔ نعرٕ چھا دِوان؟ نعرٕ چھا دِوان؟ ژٕ تہٕ بہٕ چھِ کرٛٮ۪کہٕ دِوان أنٛدرٕ کَنۍ۔ ژٕ تہِ دَپان وفادار، بہٕ تہِ دَپان وفادار۔ ژٕ تہِ دَپان وفا شعار، بہٕ تہِ دَپان وفا۔ تِم ٲسۍ نا وفادار؟ کم ٲسۍ نا وفادار؟ حضرت عمر رضی اللہ تعالیٰ، حضرت ابا بکر صدیق رضی اللہ تعالیٰ، حضرت طلحہ رضی اللہ تعالیٰ۔ تِم ٲسۍ تِم صاحب یِم گتھ ٲسۍ کران پتہٕ پتہٕ محمد رسول اللہ۔ پرٛژھنہٕ ٲسۍ یِوان کیٛاہ دٔلیٖل؟ دَپان، أسۍ حظ چھِ ژےٚ پتہٕ تہِ اَمہِ موٗجوٗب، برونٛہہ تہِ اَمہِ موٗجوٗب، دٔچھِنۍ کھووٕرۍ اَمہِ موٗجوٗب۔ أسۍ دَپان، ظٲلِم ما واتنایہِ تکلیٖف، اگر دٔچھِنۍ لایہِ تیٖر، دٔچھِنۍ تہِ دارو سیٖنہٕ، کھووٕرۍ لایہِ تیٖر، کھووٕرۍ تہِ لایو سیٖنہٕ۔ تِم ٲسۍ تِمے صاحب۔ ژےٚ تہٕ مےٚ کوٚر رفع الیدینس پٮ۪ٹھ، آمین بالجہرس پٮ۪ٹھ، گۄڈٕ ہیوٚر یزار تھاونس پٮ۪ٹھ، مسجد بورڈس پٮ۪ٹھ لڑٲے۔ ییٚلہِ أسۍ گراؤنڈ زیٖروَس پٮ۪ٹھ آے، عملہِ ہٕنٛدِس مٲدانس اندر، کۭتیاہ چھِ عملی وفادار محمد رسول اللہ؟ چھا کانٛہہ وفادار؟ کٕہٕنۍ چھُنہٕ وفادار، کٕہٕنۍ چھُنہٕ وفا شعار۔ اے ثمامہ، وَن کیٛاہ چھُکھ یژھان؟ دوٚپُن، بس، بہٕ چھُس یِمے زٕ چیٖز یژھان یا رسول اللہ۔ گوٚو یہِ دۄہ، دوٚیمہِ دۄہ آو بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ثمامہ، وَن کیٛاہ دٔلیٖل؟ دوٚپُن، اگر قتل کریمہٕ، خطا کار چھُس یا رسول اللہ، مگر اگر یَلہٕ ترٛاوہَم، شُکُر گُزار بَنَے یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمے کلام کرنس سۭتۍ ییٚلہِ بیٛاکھ دۄہ گُزریو، ترٛیٚیمہِ دۄہ تہِ یِمے الفاظ، ژوٗرِم دۄہ گُزریو، بیٚیہِ آیس وَن سا، اے ثمامہ، کیٛاہ چھُ حال؟ دوٚپُن، تِمے الفاظ یِم ترٛےٚ دۄہ ووتُم دۄہراوان یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ترٛےٚ دۄہ ووتُم دۄہراوان۔ ییٚلہِ الفاظ کٔڑِن، ییٚلہِ الفاظ کٔڑِن، فرمووُکھ پننٮ۪ن صحابن، اے میانیو صحابو، اے میانیو یارو، گٔژھِو اُسال ترٛٲیہُن یَلہٕ، ثمامس دِژ معٲفی رسول اللہ صلی اللہ علیہ وسلم۔ کردار، گُفتار، کوڑ دِتہِ ہسا، پِٹٲے کٔر ہسا، چوب دِتہِ ہسا، تھاپڑ لٲے ہسا، نٮ۪بر کوٚڑکھا؟ کینٛہہ کوٚڑُکھ نہٕ نٮ۪بر، البتہ معٲفی دِژٕس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ معٲفی دِژہس، یِہوٚے کلام بنیو اثر دہ کلام ثمامہ رضی اللہ تعالیٰ عنہس۔ ثمامہ درٛاو نٮ۪بر، تالاب اندر آو غسل کٔرِتھ، اعلان کوٚرُن، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ دوٚپُن، اوٚتام اوسَے وَنان، چون شہر چھُم کھران ساروٕے شہرو اندر یا رسول اللہ۔ اوٚتام اوسُم باسان، تُہُنٛد دیٖن چھُ ساروٕے دیٖنو منٛزٕ بُرٕ۔ اوٚتتھ تام اوسُس ونان، چون چہرے مبارک چھُم ساروٕے چہرو کھۄتہٕ بُرٕ باسان یا رسول اللہ۔ مگر وۄنۍ تہِ چھُ سُے ثمامہ، وۄنۍ آس خدمتس اندر، وۄنۍ کٔرتو مےٚ خبر گیری، وۄنۍ بنٲے وفادار، وۄنۍ بنٲے وفا شعار، وۄنۍ بنٲے پتہٕ پتہٕ پکن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ پکے پتہٕ پتہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ یہِ اوس عمرہ کرنہٕ خٲطرٕ آمُت۔ امہِ پتن دیُتہس اجازت، لُکن سۭتۍ سپدیو ملاقات، لُکو دوٚپ، ثمامہ گوٚو بے دیٖن۔ یِتھ کٲٹھۍ از تہِ کٲنٛسہِ کتھ تران فکرِ، چھنا تران؟ تٔمِس کیٛاہ ونان؟ دپان، یا آسن أمۍ رۄپیہِ رچمٕژ، نتہٕ آسہِ یہِ ڈوٚلمُت۔ یا رچن رۄپیہِ نتہٕ ڈوٚل۔ از تہِ چھِ تِم کینٛہہ افراد یِم سیٚزِ وتہِ پٮ۪ٹھ گژھن وٲلِس چھِ امہِ ٹریکہٕ نِش ڈالنٕچ کوٗشش کران، امہِ ٹریکہٕ نِش ہٹاونٕچ کوٗشش چھِ کران، امہِ ٹریکہٕ نِش بھٹکاونٕچ کوٗشش چھِ کران۔ ثمامہس ووٚنُکھ، دوٚپُس، ہے، ژٕ دپان ژٕ چھُکھ گوٚمُت بے دیٖن؟ دوٚپنکھ، ہے، ونن والیو، اے ونن والیو، بے دیٖن گوس نہٕ خبردار، بے دیٖن گوس نہٕ خبردار، بلکہ بنیوس فدٲے تہٕ شہیدوے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یمامہ پٮ۪ٹھ وُنِس تام اوٹ اوس یِوان، وۄنۍ یی نہٕ توٚتتھ تام، یوٚتتھ تام نہٕ اجازت دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٔمۍ سۭتۍ؟ یہِ کٔمۍ سۭتۍ؟ سلاماتس یسٕنٛزِ شمشیرِ منٛز چھے زندگی موجود، بچاوان ظٲلمس لیکن ظلم تس نِش کران نابود۔ بعض اوقاتن اندر ییٚلہِ حق تہٕ بٲطل پرزٕناوُن آسہِ، کُنہِ ساتہٕ کَرِ کانٛہہ فونس پٮ۪ٹھ لیکھ تہِ کَڑِ نا، مذاق تہِ ژارِ، بدرت تہِ وَنہِ کانٛہہ فونس پٮ۪ٹھ، وَنہِ نا؟ مگر تَمہِ ساتہٕ گوٚژھ ژےٚ تہٕ مےٚ سُہ کردار آسُن، سُہ گُفتار آسُن، تِم اطوار آسٕنۍ، یِم ہیٚچھنٲے کایناتس محمد رسول اللہ۔ چھا کردار؟ چھا گُفتار؟ ہنٛگ تہٕ منٛگ ووٚن نہٕ قرآنِ مجیدن، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ"۔ یہِ کتھ ووٚنُکھ؟ ییٚلہِ نماز اوس پران، ییٚلہِ نماز اوس پران کعبس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، پٔتۍ کِنۍ اوس نفر، یہِ اوس پٔتۍ کِنۍ جھنجوڑا دِوان، یہِ اوس پٔتۍ کِنۍ لوٗکن ونان، یہِ چھُ ڈوٚلمُت، نعوذ باللہ، یہِ چھُ دیوانہٕ، نعوذ باللہ۔ مگر ییٚلہِ یورٕ کردار مبارک ہو محمد رسول اللہ، فدٲے تہٕ شہیدٲے بنے نا؟ بنے یا؟ کمہِ سۭتۍ بنے؟ تلوار تُجکھا؟ کمہِ سۭتۍ بنے؟ یورٕ دیُتکھا سوالس تیزرٕ سان جواب؟ زانٛہہ پھٲلۍ نہٕ امہِ سۭتۍ دیٖن۔ امہِ سۭتۍ چھُ اسلامس نۄقصان۔ کوئی بھی داعی کیوں نہ ہو، اہل الحدیث کیوں نہ ہو، جماعت اسلامی کیوں نہ ہو، بریلوی کیوں نہ ہو، دیوبندی کیوں نہ ہو، یُس تہِ کُنہِ ساتہٕ اخلاقس تہی گژھِ، اخلاقس دوٗر گژھِ، اخلاقس پننِس تہہ تہہ کٔرِتھ شرعی حُکمو نٮ۪بر نیرِ، پتہٕ لاگہِ جذباتن ہٕنٛدۍ کٲم، زانٛہہ کرِ نہٕ اثر یہِ دعوت سۭتۍ۔ یوٚتتھ تام نہٕ داعیس اندر سُہ اکھ اثر گژھِ آسُن، سُہ اکھ کردار گژھِ آسُن، سُہ برداشت گژھِ آسُن۔ کُنہِ ساتہٕ ہیٚکہِ لیکھ کیٛاہ گٔے کتھٕے، بدرت کیٛاہ گٔے کتھٕے، کُنہِ ساتہٕ ہیٚکن اورٕ تھاپیڑ تہِ ہیٚکہِ یِتھ، کُنہِ ساتہٕ ہیٚکہِ چپاتھ تہِ ؤسِتھ، کیٛازِ لہو لُہان گٔے طائفہٕ کِس مٲدانس اندر۔ رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أسۍ تواریٖخ چھِ پران، زٕ دندانہِ مبارک گٔے شہیٖد محمد رسول اللہ۔ وجہ کیٛاہ اوس؟ یِم کمہِ خٲطرٕ گٔے شہیٖد؟ یِم گٔے بس ان الدین عند اللہ، أتھۍ اسلامس اندر، یُس اسلام حجۃ الوداع کِس موقعس پٮ۪ٹھ کمپلیٖٹ کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، تمہِ ساتہٕ تہِ ہوو اسلامن رنگ، مگر ییٚمہِ ساتہٕ کردار مبارک ہو محمد رسول اللہ صلی اللہ علیہ وسلم، از تہِ ہاوِ انشاءاللہ، از تہِ کرِ کامیاب، از تہِ کرِ کامران انشاءاللہ۔ مگر ضرورت چھِ أزکِس مقررس، أزکِس مولویس، أزکِس مقتدیس چھِ ضرورت بس پنُن اخلاق، پنُن کردار سٹرانگ کرنٕچ کوٗشش چھِ کرٕنۍ۔ بس چھُ پنُن کردار تٔتھۍ تابع بناوُن، پنُن گفتار تٔتھۍ تابع تھاوُن۔ یہِ ہٲیِتھ تہٕ بٲیِتھ گوٚو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، اللہ تعالیٰ کرو دعا، پروردگار حق وننُک دِ توفیق، حقس پٮ۪ٹھ عمل کرنُک دِ توفیق، حق وننُک دِ توفیق، حقس پٮ۪ٹھ عمل کرنُک دِ توفیق۔ چونکہ علماء کرام تہِ چھِ نزدیٖک، تہٕ اتھ سۭتۍ سۭتۍ چھِ یہِ حظ یہِ اَسہِ پنٕنۍ ذمہ دار، یہِ حظ یہِ جمعیت اہل حدیث ضلع کُلگامٕکۍ، یہِ حظ یہِ ذمہ دار، یہِ حظ یہِ محترم ریاض احمد بٹ صٲب، ناظم تبلیغ جمعیت اہل حدیث ضلع کُلگام۔ اتھ مزید تہِ چھِ باقٕے یہِ حظ یہِ اراکین ییٚتٮ۪ن حٲضِر۔ اللہ تعالیٰ ہس کرٕ بہٕ زارٕ پار، رۄبا یہِ حق ووٚن، رۄبا تتھ حقس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ بار بار گژھِ رۄبس کرُن دعا، پروردگارا یہِ حق تہِ ہاو، رۄبا یہِ حق تہِ ہاو، رۄبا یہِ حق تہِ ہاو۔ اللہ تعالیٰ ہس گژھِ کرُن زارٕ پار، رۄبس کرو زارٕ پار، پروردگارا حق وننُک دِ توفیق، رۄبا حق وننُک دِ توفیق، رۄبا حقس پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبا یِم یور اجتماعس اندر دوٗریو علاقو پٮ۪ٹھ آے، پنٕنۍ یہِ حظ یہِ حٲضری یقینی بنٲوٕکھ، پروردگارا زارٕ پار چھِ کران، آز کر تِہنٛدۍ خانہ آباد، تِہنٛدۍ گرٕ کر آباد۔ یِم علماء کرام سرینگرٕ پٮ۪ٹھ آے، یِمن اندر یہِ حظ یہِ سٲنۍ استاد محترم، یہِ چھِ یہِ حظ یہِ تِمن یہِ حظ یہِ خلافتٕے، أسۍ چھِ ییٚتٮ۪ن کھڑا گژھان تہٕ بلغوا عنی ولو آیہ، یا أسۍ چھِ پنٕنۍ أمۍ جماعتن ذمہ دار ٹھہرٲومٕتۍ۔ امہِ سببہٕ چھِ أسۍ 10 منٹ، 15 منٹ، اوٚڑ گھنٹہٕ ہٮ۪کان ییٚتٮ۪ن کٔڑِتھ، البتہ نتہٕ چھُنہٕ شایع۔ یہِ حظ یِم چھِ علماء کرام، یِم چھِ سانہِ سرٕکۍ تاج۔ یہِ حظ یِمن اندر اَسہِ وٕنکٮ۪ن زٕ یہِ حظ یہِ عالمِ دین یوٚتَتھ تشریف آور چھِ آمٕتۍ، یہِ حظ یہِ زبیر یاسین المدنی حفظہ اللہ، فضیلت الشیخ مولانا ارشاد احمد تانتری المدنی حفظہ اللہ۔ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ حٲضری پننہِ دربارٕ قبول۔ اللہ تعالیٰ کٔرِن یِہٕنٛدٮ۪ن قدمن تہِ مدد، یِمو یہِ اجتماع کوٚر، یِمو ییٚتٮ۪ن قدمے سخمے درہمے یہِ حظ یہِ کُنہِ تہِ رنگہِ یہِ حظ یہِ پنٕنۍ حٲضری یقینی بنٲو۔ عرشِ مجید کہِ آگاہ تِہنٛدۍ خانہٕ کر آباد، تِہنٛدۍ گرٕ کر آباد۔ آز کر پننے ڈیرٕ سیر، آز کر پننے ڈیرٕ سیر، آز ہاو اہدنا الصراط المستقیم، آز ہاو صراط مستقیم۔ پروردگارا، آز کر سٲنۍ ہم تہٕ غم دوٗر، سانہِ پریشٲنی دوٗر۔ چونکہ نظم و ضبط چھِ، مےٚ ٲسۍ یہِ حظ یہِ برابر 5:25 تام ٹایم، تہٕ بہتر گوٚو پننِسٕے ٹایمس پٮ۪ٹھ اختتام کرُن۔ بیٚیہِ کُنہِ ساتہٕ آسہِ نصیٖب، اللہ تعالیٰ کرِ انشاءاللہ سہل، بیٚیہِ کُنہِ ساتہٕ آسہِ قسمتس تہٕ بیٚیہِ تہِ کرو کتھ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔